سُہ چھُ أمِس سیکنڈ ہینڈ ہیوٚتمُت. ژٕ کیٛاہ چھَکھ وَدُن ہیٚوان؟ بہٕ حظ چھَس واریاہ غریٖب، مےٚ یی نہٕ وۄنۍ دٔہمہِ لَٹہِ وَنُن، نہ روٗد مےٚ وۄنۍ سُہ صحت پوٚزُر کَرنَس صحبت. مےٚ اوس یہِ گَرٕ ہمشیر کیٛاہ چھُ وَدان وَدان؟ بہٕ حظ آیَس مُدثر بایَس گَرٕ، اَمہِ کِنۍ وٕچھ مےٚ اہن حظ مےٚ تھٲو یہِ آٹوٗ دۄیہِ بَجہِ. اَسہِ حظ آٹوٗک نمبر حظ چھِ ییٚکے. اَسہِ حظ اوس راتَس آٹوٗ نیٚبرٕ کَنۍ، دۄیہِ بَجہِ رٲژ حظ یہِ گوٚو غٲب، یہِ چھَنہٕ مےٚ پَیی. مےٚ حظ کٔر سُمربُک نیوٗ کالنی پٮ۪ٹھ گوٚو یہِ غٲب. اہن حظ بہٕ چھَس واریاہ غریٖب، بہٕ چھَس دَپان اگر یہِ کٲنٛسہِ نِش تہِ آٹوٗ نیرِ آز طرفہِ لِلہ دِتَن مےٚ یہِ واپَس، یہِ چھُ خۄداے سُنٛد سوال مےٚ تَرِ یہِ آٹوٗ واپَس. مےٚ حظ سۭتۍ حظ لوٚگ مُدثر بایَس تہٕ یِزاہ، بہٕ چھَس أمِس منٛگان معٲفی. بہٕ آیَس أمِس سۭتۍ کَتہِ گَرٕ پرٛژھان، مےٚ دوٚپ یہِ مُدثر بایہِ واتنایہِ مےٚ رَفاقت، أمِس تہِ کَرِ خۄدا تعالیٰ شفایت، تہٕ مگر یہِ آٹوٗ دیٖتو مےٚ واپَس، یہِ چھُ خۄداے سُنٛد سوال مےٚ تو یہِ آٹوٗ واپَس. نمبر کیٛاہ چھُ نمبر؟ ناظرنو کِرام، اَسہِ تہِ چھُ وٕنکیٚنَس سٲنۍ اَتھ بیٚنہِ آمٕژ، یہِ چھُ پَریشان، یہِ چھُ یِمو دۄہو پٮ۪ٹھ چھُنہٕ بَتہٕ بِچار کھیوٚمُت کِہیٖنۍ. یہِ چھِ اکھ غریٖب فیملی، یِمن چھُ سُمربُک نِو کالنی منٛز آٹوٗ روومُت. یہِ چھُ آٹوٗ، سوارِ آٹوٗ، پیسنجر آٹوٗ چھُ یہِ. یہِ چھُ آٹوٗک نمبر، یہِ وٕچھو تُہۍ بِچار کۭژاہ پَریشان چھِ یہِ. ہَتہِ ہَتہِ رۄپیہِ چھِ یِم JK01L5731 JK01L5731. سُہ چھُ یِمن ژوٗرِ نِمُت سُمر بُک پٮ۪ٹھ، ییٚمۍ چھُ بِچور ہَتہِ ہَتہِ رۄپیہِ جمع آٹوٗ کوٚرمُت، سُہ چھُ أمِس سیکنڈ ہینڈ ہیوٚتمُت. ژٕ کیٛاہ چھَکھ وَدُن ہیٚوان؟ بہٕ حظ چھَس واریاہ غریٖب، مےٚ یی نہٕ وۄنۍ دٔہمہِ لَٹہِ وَنُن، نہ روٗد مےٚ وۄنۍ سُہ صحت پوٚزُر کَرنَس صحبت. مےٚ اوس یہِ گَرٕ تہٕ پَکناوان، پَنٕنۍ بیٚمار گَرٕچ تہٕ پَکناوان. بہٕ حظ چھَس تۄہہِ اپیٖل کَران، مےٚ کٔرۍتو یَتھ کینٛہہ، مےٚ دِتَن یہِ آٹوٗ واپَس، مےٚ دِتَن یہِ آٹوٗ. نمبر یہِ چھُ آٹوٗک نمبر JK01L5731. اگر کٲنٛسہِ ڈیٖلرَس نِش آو یا کٲنٛسہِ وُچھ یہِ کَبٲڈِس نِش آو، یہِ چھُ یِمن غریٖبن ہُنٛد آٹوٗ، یُس یِمن سُمر بُک پٮ۪ٹھ ژوٗرِ نِمُت. برایہِ اِنسٲنیت، ویٖڈیو وٕچھن والٮ۪ن چھُ رُکس یِوان کَرُن، یا اَسہِ بِچٲرۍ ژھانڈان گَرٕ، أسۍ چھِ فخر زانان کہِ أسۍ چھِ یِمن غریٖبن خٲطرٕ مدد یژھان کَرُن. ویٖڈیو وٕچھن والٮ۪ن چھِ میٲنۍ گُزٲرِش ماجن، بیٚنٮ۪ن، بایَن، مُمکِن چھُ تُہُنٛد اکھ شِیر کرنہٕ سۭتۍ ہیٚکہِ ییٚمِس بیٚنہِ ہُنٛد آٹوٗ، ییٚمہِ بِچارِ ہَتہِ ہَتہِ رۄپیہِ چھُ جمع کوٚرمُت، کۭتِس اوٚنُتھ ژےٚ آٹوٗ؟ یہِ حظ چھُ ڈۄڈَس لَچھَس چھُ بِچارِ کٔژ نَورِ، 20,000 رۄپیہِ قرضہٕ، تَتھ پٮ۪ٹھ تہِ چھُس بِچارِ 20,000 رۄپیہِ قرضہٕ. برایہِ اِنسٲنیت، ویٖڈیو وٕچھن والٮ۪ن چھُس رِکویسٹ کران، ویٖڈیو کٔرۍزیو شِیر، ویٖڈیو گژھِ تیوٗت شِیر گژھُن. اگر کٲنٛسہِ تہِ کانٛہہ تہِ اِنفارمیشن آسہِ، ڈِسکرٛپشنَس منٛز چھُ أمۍ سُنٛد ہَسبنٛڈ بِچار، یہِ چھُ پانہٕ بٮ۪مار. یہِ وٕچھو تُہۍ ہَسبنٛڈ، یِم چھِ بِچٲرۍ آمٕتۍ یور، کۭتیاہ چھِ مےٚ آمٕتۍ گَرٕ وٕنکیٚنَس، یہِ وٕچھو تُہۍ. أمِس حظ لوٚگ میانہِ سۭتۍ تیٖژاہ، بہٕ چھَس وَنان مُدثر بایَس معٲفی، ژےٚ لوٚگُے میانہِ سۭتۍ تیٖژاہ، مےٚ دِزِ معٲفی. خۄش چھِ گژھِ آٹوٗ یُن اَتھِ. باقٕے یِم تہِ ناظرین یہِ ویٖڈیو وٕچھن وٲلۍ چھِ، بیٚیہِ چھُس بہٕ دوران سُمر بُک پٮ۪ٹھ چھُ یِمن گوٚمُت، سُمر بُک نِو کالنی پٮ۪ٹھ چھُ یِمن بِچارٮ۪ن یہِ آٹوٗ نِمُت ژوٗرِ. ڈاکمینٹٕس ہیٚتھ، کاغذ چھا تٔتھۍ منٛز ژٔٹمٕتۍ؟ کاغذ چھِ تِمو ژٔٹمٕتۍ. برایہِ اِنسٲنیت، برایہِ کرم، ماجن، بیٚنٮ۪ن، تۄہہِ لگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ. یہِ چھُ ییٚتہِ موٗجوٗد، تَتہِ تہِ موٗجوٗد. ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن تہِ، پَنٕنٮ۪ن عزیٖزَن سۭتۍ. مُمکِن چھُ تُہُنٛد شِیر کَرنہٕ سۭتۍ واتہِ تٔمِس تانٮ۪تھ ییٚمِس آٹوٗچ کانٛہہ اِنفارمیشَن آسہِ. یہِ تہِ وٕچھِو تُہۍ فیملی بِچٲرۍ بیٚنہِ سۭتۍ کۭژاہ پَریشان چھِ. یِمو چھُ نوگام پُلیٖس سٹیشنَس منٛز FIR دِژمُت. باقٕے ناظرین، بیٚیہِ چھُس بہٕ دوران، یِم بِچٲرۍ چھِ مےٚ وٕنکیٚس فیملی آمٕژ سُمر بُک پٮ۪ٹھ گَرٕ، ژھانڈان چھِ یِم آمٕتۍ یور. یہِ وٕچھِو تُہۍ پَریشان کۭژاہ چھِ یِم. ویٖڈیو کٔرۍزیو شِیر. JK01L5731 چھُ یہِ آٹوٗ، یہِ چھُ سوارِ آٹوٗ، پیسنجر آٹوٗ، بٕلیک کَلرُک چھُ یہِ پیسنجر آٹوٗ. ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن تہِ، پَنٕنٮ۪ن. ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر، یہِ ذمہٕ دٲری سٲرٕے تہنٛدٮ۪ن فِکرن تانۍ، یہِ گژھِ ہر أکِس اِنسانَس تانۍ واتُن. ہر أزیُک ویٖڈیو کَرو ییٚتی اینٛڈ. ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر، بیٚیہِ کٔرزیو ضروٗر فالو ییٚتھۍ چینلہِ پٮ۪ٹھ، چھِ ہر کانٛہہ اَپڈیٹ کشمیٖرَس تہِ یِوان. خُدا حافِظ.